اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ کران question, land, soil, water, natural vegetation and wild resources۔ یِمو کرو أسۍ آز کوسچن نمبر 3۔ کوسچن نمبر 3 چھِ میچ the following. تُہۍ کٔڑِو پَنٕنۍ کِتاب، پَتہٕ وٕچھِو تُہۍ question number 3۔ Match the following. یِم چھِ میچ کَرٕنۍ، یہِ چھِ ٹیبٕل، یِم چھِ کَرٕنۍ میچ۔ اَتھ منٛز چھُ گۄڈٕنیُک ٹیبلَس منٛز land use, humus, rock dams, arable land, barrier۔ تہٕ اَتھ منٛز یُس یورٕ کِنۍ چھِ بیٛاکھ، اَتھ منٛز چھُ پرٛیوینٹ سویِل اِروجن۔ تُہۍ وٕچھِو کوسچن اَتھ کِتابہِ پننہِ پٮ۪ٹھ۔ Narrow zone of contact between the lithosphere, hydrosphere and atmosphere. C, productive use of land. D, organic matter deposited on top soil. E, contour ploughing. Contour ploughing. یعنی یِم چھِ اکھ أکِس سۭتۍ جُڑوٕنۍ۔ اَسہِ چھُ گۄڈٕنیتھٕے وٕنکیٚنَس لینڈ یوٗز۔ یُس اَسہِ گۄڈٕنیتھ چھُ یَتھ منٛز لینڈ یوٗز۔ اَتھ منٛز چھُ وٕچھُن اَسہِ اَتھ منٛز کُس لَگہِ، یُس یَتھ منٛز یہِ بی پارٹ چھُ۔ اَتھ چھُ وٕچھُن اَسہِ اَتھ منٛز لَگہِ سی۔ لینڈ یوٗز گوٚو، ییٚلہِ أسۍ لینڈ چھِ یوٗز کَران، اَمہِ منٛز کیٛاہ چھِ اَسہِ نیران؟ پرٛوڈَکٹِو یوٗز آف لینڈ، یعنی أسۍ چھِ یوٗز کَران لینڈ پرٛوڈَکٹ خٲطرٕ۔ دوٚیِم چھُ ہیوٗمَس۔ ہیوٗمَس یُس دوٚیِم چھُ، اَتھ چھِ لَگان D, organic matter deposited on top soil۔ پَتہٕ چھِ ترٛیٚیِم راک ڈیمٕز۔ راک ڈیمٕز، اَتھ چھِ لَگان A، prevent soil erosion، یہِ rock dams, prevent soil erosion۔ Arable land، یہِ چھُ ژوٗرِم، اَرابٕل لینڈ۔ اَتھ لَگہِ B، narrow zone of contact between the lithosphere, hydrosphere and atmosphere۔ پَتہٕ چھُ پوٗنٛژِم لاسٹ بیریر۔ بیریر، اَتھ کیٛاہ سا لَگہِ؟ E part, contour ploughing، contour ploughing۔ تہٕ یہِ اوس میچ یُس کوسچن نمبر 3 چھُ۔ وۄنۍ چھُ اَسہِ question number 4۔ State whether the given statement is true or false. If true, write the reason. بۄنہٕ کَنہِ چھِ کینٛہہ سٹیٹمنٹ اَسہِ یُس یِمو منٛز ٹرٛوٗ چھُ۔ ٹرٛوٗ کُس چھُ تہٕ فالٕس کُس چھُ، صحیح کُس چھُ، غلط کُس چھُ۔ اگر کانٛہہ یُس صحیح چھُ، کیٛازِ چھُ، اَتھ چھُ ریٖزن دیُن۔ اَتھ منٛز چھُ گۄڈٕنیُک، Ganga, Brahmaputra, Ganga Brahmaputra plain of India is an overpopulated region۔ دَپان یُس ہسا گنگا برہمپترا پلینٕز چھِ ہِندُستانَس منٛز، یہِ ہسا چھُ اوٚوَر پاپُلیٹِڈ، یعنی اَتہِ ہسا چھِ واریاہ آبٲدی ریٖجن۔ یہِ چھا صحیح کِنہٕ غلط؟ اگر یہِ صحیح چھُ، کیٛازِ چھُ؟ اَتھ چھُ آنسَر، it is true، یہِ چھُ صحیح۔ یُس ہسا گنگا برہمپترا پلینٕز چھِ، یہِ ہسا چھُ واریاہ over populated. It is true, Ganga Brahmaputra plains of India is an overpopulated region because this plain is formed by Ganga Brahmaputra and their tributaries. یہِ ہسا چھُ، اَمہِ موٗجوٗب ہسا چھُ یہِ اوٚوَر پاپُلیٹِڈ، because کہِ یُس یہِ پلین چھُ، یہِ چھُ آمُت بناونہٕ گنگا برہمپترا تہٕ بیٚیہِ یِم تَتھ سۭتۍ بٲقٕے یِم دٔریاو رَلان چھِ، تِمو سۭتۍ چھُ آمُت یہِ بناونہٕ، تَوَے چھُ over populated. This plain has fertile soil۔ تہٕ یُس یہِ پلین چھُ، یُس یہِ ایریا چھُ، یہِ پلین ایریا چھُ، تہٕ یہِ چھُ فرٹایل، گوٚو یہِ چھُ زرخیز، یہِ چھُ مَس زٔمیٖن، اَتہِ چھِ مَس زٔمیٖن، which is good for agriculture، یُس ایگریکلچر خٲطرٕ چھُ بَڑٕ بہتریٖن، یہِ چھُ ایگریکلچر خٲطرٕ واریاہ بہتریٖن۔ It is flat and level، یعنی یہِ چھُ پلین، فلیٹ چھُ یہِ، بیٚیہِ چھُ لیول یہِ۔ It is very easy to construct roads، اَتہِ چھُ واریاہ آسان اگر اَتہِ أسۍ روڈ بَناوو، یعنی روڈ بَناونہٕ خٲطرٕ چھُ یہِ واریاہ آسان۔ building houses and setting up of industries, so people like to habitate here. اَتہِ کیٛاہ چھُ وجہ، اَتہِ کیٛاہ چھُ اوٚوَر پاپُلیٹِڈ؟ دَپان یہِ چھُ پٕلین ایریا، اَتہِ چھِ گژھان روڈ بَناوُن چھُ اَتہِ واریاہ سہل، بِلڈِنٛگ بَناوٕنۍ چھِ اَتہِ واریاہ سہل، تہٕ اَتہِ یِم اِنڈَسٹرٛیٖز سیٹ اَپ کَرنہِ، تِم تہِ چھِ واریاہ آسان اَتہِ گژھان، کیٛازِ یہِ چھُ پٕلین ایریا۔ تَوَے ہسا چھِ so people like to habitate here، تَوَے ہسا چھِ لوٗکھ کَران اَتہِ روزُن زیادٕ بہتر۔ لوٗکھ چھِ کَران تَوَے اَتہِ روزُن زیادٕ بہتر۔ دوٚیِم چھُ اَتھ منٛز، ییٚلہِ أسۍ برونٛٹھ پَکو، دوٚیِم چھُ اَتھ منٛز water availability per person in India is declined۔ یہِ ہسا چھِ ڈِکلاینڈ، یہِ چھا صحیح؟ واٹر ایویلیبلٹی پٔر پٔرسَن، یعنی یہِ ہسا چھِ کَم گژھان۔ It is true، یہِ تہِ چھُ صحیح۔ India's population is increased rapidly۔ دَپان یُس ہسا ہِندُستانٕچ پاپُلیشَن چھِ، یہِ ہسا چھُ بَڑان تیزی سان۔ But we cannot change amount of water، مگر أسۍ چھِنہٕ آب ہٮ۪کان چینج کٔرِتھ کِہیٖنۍ تہِ۔ آب ہٮ۪کو نہٕ أسۍ، آبٕچ پیداوار چینج کٔرِتھ کینٛہہ۔ It is constant due to increasing population, its demand is also rising. تہٕ چوٗنٛکہِ یُس یہِ آب چھُ، یہِ چھُ خۄداے سٕنٛز اَکھ نعمت، یہِ چھُ نیچرلی، اَتھ منٛز ہٮ۪کو نہٕ أسۍ چینج کٔرِتھ کینٛہہ۔ تہٕ یُس یہِ اِنکرٛیٖزِنٛگ آف پاپُلیشَن چھُ، پاپُلیشَن چھِ بَڑان، تہٕ its demand is also rising، تہٕ ڈِمانڈ چھِ زیادٕ بَڑان۔ پَتہٕ چھُ اَتھ منٛز ترٛیٚیِم، rows of trees planted in a coastal areas to check the wind movement is called intercropping۔ یہِ چھُ غلط، it is false۔ اَتھ چھُنہٕ لیکھُن ریٖزَن کِہیٖنۍ، کیٛازِ یُس فالٕس چھُ، اَتھ چھُنہٕ لیکھُن ریٖزَن کِہیٖنۍ۔ ژوٗرِم چھُ اَتھ منٛز، human interference and changes of climate can maintain the ecosystem۔ یہِ تہِ چھُ غلط، it is false۔ اَتھ تہِ چھُنہٕ ریٖزَن دیُن کینٛہہ تہِ۔ یہِ اوس أزیُک سبق۔